کِہیٖنۍ تاجدار سون یِکھنا۔ اللہ صلی علیک۔ سید سعادتس چھُ فرموت عشق چون دۄدٕ چانے امارے سون یِکھنا۔ اللہ صلی علیک یا رسول وسلم علیک۔ گۄلابن مال کرہاے کالچن بے، سلاما اکھ گزارے سون یِکھنا۔ اللہ صلی علیک یا رسول وسلم۔ ٹاٹھۍ نبیا نیوُکھ سالس پنٕنۍ پروردگار، وُچھِتھ کم کم نظارے سون یِکھنا۔ اللہ صلی اللہ وسلم۔ زرال کتی چون دوٗرے چانہِ آس، ٹاٹھۍ نبیا کران چھی زار پا سون یِکھنا۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ چھیا فرصت یِنس بخشیش کٔرِو یہِ یا سٲیِل دُبارٕ سون یِکھنا۔ اللہ صلی علیک یا رسول وسلم یا الہی بخش ما را عافیت از ہر بلا، دور دار از خلق و عالم ظلم و قحط و۔ یا الہی عاقبت محمود گردان، بلای بود را نابود گردان۔ اے خالق مالک، ہر بلندی و پستی شش چیز عطا بکن ز ہستی، ایمان و امان و تندرستی، علم و عمل و فراغ دستی۔ یا اللہ یا رحمان یا رحیم، دل ما را کن مستقیم، بحق ایاک نعبد و ایاک نستعین۔ پروردگار، سٲنۍ نماز پرٕنۍ قبول، سٲنۍ رکوع قیام سجود کرٕنۍ قبول، سون درود و سلام پرُن قبول۔ پروردگار، یہِ سٲنۍ محنت کرٕنۍ کر قبول۔ پروردگار، یہِ جماعت تھاوُن سلامت، یِم جماعتٕکۍ حاجت روا، یِم گامٕکۍ حاجت روا، سانٮ۪ن عرضین کر دستخط، حاضرینن عرضین دستخط۔ کریم، یِم جوان تھاوُکھ حفاظت، کریم، یِمن بیٚنٮ۪ن کر حفاظت، ماجن کر عزتُک تاج عطا، بزرگن کر عزتُک تاج عطا، یِمن کر ایمان جٲری۔ کریم، سون اسلام تھاو حفاظتن منٛز، سون ایمان تھاو حفاظتن منٛز۔ کریم خدایا، سانٮ۪ن گۄناہن مغفرت، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ معاف، سٲنۍ لۄکٕٹۍ بٔڑۍ خطا معاف، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن خطاہن دِ معٲفی۔ کریم خدایا، تی کرناو یتھ منٛز تُہۍ رٲضی چھِو، تمہِ نِش رَٹ پتھ ییٚمہِ نِش تُہۍ ناراض چھِو۔ کریم خدایا، رٲضی تھاوُن حضرت رسول مختار۔ پروردگار، حب نبی کر عطا، حب اولیاء کر عطا۔ پروردگار، دٲلتن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرض ادا، حاضر بیمارن شفا، یِم گام کٮ۪ن بیمارن شفا، یِم گرن اندر بیمار تِمن شفا، بچو منٛز یِم بیمار تِمن شفا، مستوراتو منٛز یِم بیمار تِمن شفا، کریما جوانو منٛز یِم بیمار تِمن شفا، یِم بزرگو منٛز بیمار تِمن شفا۔ پروردگار، یِم ہسپتالن اندر بیمار تِمن شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا۔ پروردگار، بے اولادن صالح اولاد، بے اولادن نیک اولاد، بے کارن رُت کار، بے چارن گنہگارن رُچار۔ کریم خدا بے ہدایتن ہدایت۔ کریم اَسہِ نماز پرنُک توفیق۔ کریم اَسہِ مٲلِس ماجہِ رُت سلوک کرنُک توفیق۔ اَسہِ نماز پرنُک توفیق۔ اَسہِ رُت ورتاونُک توفیق۔ حسن اعمال انجام دِنُک توفیق۔ پروردگار، یِم بیٚنہِ ماجت دٲرِتھ تِمن زورُت خریدار۔ کریم کورِ مالٮ۪ن سورُے سامان۔ گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار۔ کریم ییٚمیُک امام صٲب تھاوُن سلامت، ییٚمیُک متولی تھاوُن سلامت، مقتدی تھاوُن سلامت، کریم ذمہ دار تھاوُن سلامت، یہِ جماعت تھاوُن سلامت، یہِ بستی تھاوُن سلامت، کریم یہِ گام تھاوُن سلامت، أنٛدۍ پٔکۍ یِم گام تِم سلامت۔ کریم خدا سانٮ۪ن امواتن مغفرت، حاضرینن امواتن مغفرت، یِم مالکن امواتن مغفرت، علمتان محمدس مغفرت، یِم زانوکھ، یِم نہٕ زانوکھ تِمن مغفرت، یِم پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ آشینہِ تِمن مغفرت۔ کرو کریمہ تُہُنٛد عالم جات، اَسہِ کر دۄشوے عالم جات، اَسہِ تیٚلہِ نیٖزِ با ایمان، بدل عقل منٛز چھِ خلت ایمان، اَسہِ آو قرآنُک بار، اَسہِ آو اسلامُک بار، اَسہِ آو دیٖنُک بار، اَسہِ آو عزتُک بار، اَسہِ آو آبروُک بار۔ کریم عزت کر عطا، آبرو کر عطا، اَسہِ لیکھ تیٚلہِ نیٖزِ با ایمان، بدل عقل منٛز چھِ خلت ایمان۔ بہٕ باس نبی آخر الزمان، بہٕ باس شاہ جیلان، بہٕ باس شاہ سلطان۔ یہِ کلمہ معظم تجن نوان نوان، دل و زبان جاری۔ محمد رسول اللہ۔